کرک آس بل پاس مگر ڈرین کڑک نت مکمل کرک نا ڈرین سیود کہین کہیں قدل نا سڑک نا ڈرین نا کان چیز نا مے باسان دو کھو دو چھ بتری بہتر چھن کہین نس نہ چھ مسئلہ گسان روڈک نہ آبک نہ پاورک بنیر کاڈورا پٹھ واڈ اے اچھ یت ناو خان محلس من اس گمن کال اپیل کرا اس دیتو یت محلس کم نہ روڈ نہ کدل یت نہ ڈرین ڈرین کڑک اخم کریک ڈرین کڑک سنوک نال بنائت ات کرک آس بل پاس مگر ڈرین کڑک نت مکمل کرک نہ ڈرین سیود کہین ام خالی کرک تک بل پاس مگر اس گمن کال ونان اس دیو روڈ دیو اس کدل دیو اس ڈرین دیو اس مگر ام توجہ دیوان کہین اس اوتر ڈلوری پیشنٹ اس وول یور سہ ات کدلس نش گئے ختم گاڑ ہیت گئے سہ ام کدل کن بن اس یتھے ونان اگر اس واٹو وز بروہ بروہ اگر نس واٹ ترامت آن کہین اگر اس تم سات بروہ بروہ ونو امو کامی وز کیا پت تھی وچو پان روڈ کھت اس یور زن پہ شین صبح اس یت پہ چارپائی پہ پیشنٹ والن پیشنٹ آس یور اس چارپائی پہ یا یور خدا رچن نار آس کھ آس تم سات ہک نی یور بم گاڑ وت کہین تم سات اگر اس کھس یور سون ذمہ دار گورمنٹ تم سات اپیل کر گورمنٹس تھی ونتو اس کیاز گئی کم یت محلس اگر آج یہ محل ہورا بی ڈی سی میڈم اس تس پہ اکی شکایت سہ ون اگر تور گو اکس گرس تیل مطلب گیٹن تان تیل تور ترمت اکس گرس پانس آج تس گیٹ اندر تیل ترت مگر سنس کیاز نا روڈس تیل ترت کہین کیا اس روڈس خطر تیل تمہن اگر آنگنس خطر تیل اس روڈس خطر تین کہین اس کدل ات کدلس لائق تین کہین ام ون اس مطلب اگر اس واٹو وز بائکاٹ آس کورمت اس ترائے نا ووٹ کہین تیل تر لائق امو دوپک نا امو اگر واٹو وز بائکاٹ کور اس ہیکو سون اپیل چھ یتھے اس کرن سان کام کرن مکمل اس دین کھ کم اس دین روڈ دین اس کدل دین اس ڈرین دین اس یتس ما چھ اکی غریب گھر چھ امن چھن کہن تہ گزار امن چھ اکی یپر چھ اس آب ترمت امن چھ بچارن سورے اندر گسا امن چھ ام کٹھ وٹھ ات خراب گمت اگر اس ڈرین دہن اہنز تہ شکایت تہ آسن اس کہین ام چھ اس ہتھے ونان ہے اس آب اندر گسا مگر تیل چھ اس سیود روڈس ترامن یپر آب یور تیت شوب دار روڈ تین کہین پہ گاڑی ان ہوں اس روڈس آب ترا پہ ونتو تھی پانہ کیا بن یور اوتر تس گئے خدا پہ اس ڈلوری پیشنٹ ختم گئے ات ڈرین نہ سڑک نہ کدل اس دہ لٹ آئی ساری آئی وچن دکان اس تراو یہ دما سڑک دمو یہ کدل دمو کہیں کدل نہ سڑک نہ ڈرین نہ کان چیز نہ یہ اوتر آو تم دہ تھی کور اس اس آب کہین تھی تو آب دہ تی اس اد آو اس آب ویسے سارے ہوپر ہت ونڈس سورس ڈرین تی تور بنڈ فی گرن زو ترے ترے بنڈ آنگن مز تو اس نہ کھان بنڈ نہ کھان چیز نہ سڑک نہ کھان چیز نہ تیل ترا تمہ آنگن تہ ترمت تیل ساری تم فیسلٹی تور ساری اس مے اوتر بچی تی بیمار تس آو بوڑھ آپریشن تس اس نکھس بہ پھرس محل محل سرس محلس پھرس گاڑ دیو بہ نم بچی اور نم بہ ہسپتال کانس دت نا گاڑ کہین تی پتہ وول درہن درہن واج مے سہ آپریشن والی بچی یہ ہسپتال اس کرو مہربانی اس دیو یہ سڑک تو بی دیو ڈرین تو بی دیو کدل کیا کر ڈی سی میڈم ڈی سی میڈم کرے اس اگر مدد کرے سہ گو زیادہ اصل اس دیو مہربانی تو مہربانی کرت اس دیو سڑک تیتہ کدل تیتہ ڈرین تی السلام علیکم سر بہت واڈ اے فاروق احمد خان سر پتمہ لٹہ تہ ان مے یور واریا ڈپارٹمنٹ وول مگر مے باسان دو کھو دو بتری بہتر چھن کہین نہ مسئلہ گسان روڈک نہ آبک نہ پاورک کال اخ مسل صبح بیاکھ مسل اوتر اس اتھے کن مسل تم دہ تہ وات مے یور میڈیا تم دہ آب گئی اس اتھے کن لڑائی لانمین ست یوتہ مان ث قتل گارت پہ واچے کت مقصد پتہ گو مسا مسا مسل حل اوتر ون اتھے کن پارٹی تمو ووں دے آز نی پگہ کرو مسل حل روڈک کدلک ڈرین ہند اک مشتاق احمد خان وت تم سہ نال بنائت بیاکھ ٹھیکہ دار نین بل کڑت ام سی بس کر گزارش رفیق صبس جلد سے جلد لگن سنس روڈس کم بالکل جلدی کیاز یہ اوتر لڑکی اک اتھے کن مے پتر بین ڈلیوری اگر نا چارپائی پہ اوتن واجے کی سہ گئی ختم مگر مہربانی چھس بہ کر کیاز آز یہ پگہ زن آس می بی آس موج آس مگر یہ شوبان سری ماج بین ول
مہربٲنی کٔرِو کٔرِو جلد سے جلد یتھ روڈس لٲگِو کٲم، کدلس کدل دِیو اسہِ، دُنیا تہٕ عالم ٲسۍ آز کدل بناوان، کدلس لٲگِو کٲم، ڈرین لٲگِو کٲم، پونٛسہٕ چھِ فنڈس چھِ، تُہۍ کیاہ ییٚتہِ تُلان تہٕ لاگان ہۄتھ سایڈس، تیٖل ترٛاوان ہۄتھ سایڈس، بیٚیہِ گرس دِوان ہپٲرۍ بیٚیہِ واڑ بیٚیِس دِوان کیاہ چھِ نہ آب پویِنٛٹ، مہربٲنی کٔرِو کٔرِو سٲنۍ مسلہٕ کٔرِو دٔستی حل، بہٕ چھُس بارہمولہ ڈی سی میڈم یُس چھِ تٔمِس تہِ چھُس بہٕ گُزٲرِش کران جلد سے جلد کر ژٕ سون مسلہٕ حل، نتہٕ ہسا وسو أسۍ ہسا کرو مین روڈ جامبس پورہ دھرنا، پتہٕ ہسا گژھِ مُشکِل، کیازِ پگہہ زن گوٚو حٲدثہٕ، یور زن آیہِ نہٕ گٲڑۍ کِہیٖنۍ، اس لیے کٔرِو جلد سے جلد سون مسلہٕ حل، کٔرِو نہٕ کِہیٖنۍ، تمیُک ذمہٕ دار چھُ سون تمہِ ساتہٕ گورمینٹ، اس لیے جلدی سے جلدی کٔرِو سون مسلہٕ حل. آبٕے آب یتھ کمرن چھُ مےٚ آبٕے آب، آبٕے آب چھُ، نہ چھُ ڈرین نہ کینٛہہ نہ چھُ تاوٕے.